دوستو، السلام علیکم ورحمۃ اللہ۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے دوستن سلامت، بیٚیہِ تھٲیِن مےٚ ناچیزس تہِ۔ وٕنکٮ۪ن چھُ شام وقت، تہِ ٲسِو تُہۍ وٕچھان، مےٚ پیوٚو شامنس ضروٗری یہِ ویڈیو بناوُن۔ ویڈیو کیٛاہ چھُ اور ویڈیو کتھ متعلق چھُ اور یہِ کٔمۍ سُنٛد ویڈیو چھُ، تہِ ونہٕ بہٕ تۄہہِ انشاءاللہ مستعان۔ لیکن امہِ برونٛٹھ چھِ اکھ گُزٲرِش، لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب، کیٛازِ اتھ چھُ ناوٕے صوت الحق، حقٕچ آواز۔ انشاءاللہ مستعان واتناوو أسۍ حقٕچ آواز برونٛٹھ تام، انشاءاللہ مستعان باقین دوستن تام تہِ۔ ویڈیو چھُ اویس رضا قادری صٲبُن، اور یِم چھِ اتھ منٛز اکھ رٕژ میسیج دِوان سانہِ خٲطرٕ۔ یِم چھِ اتھ منٛز بالکل بجا فرماوان۔ یہِ ویڈیو وٕچھ مےٚ راتھ، مےٚ دوٚپ کہِ یہِ ویڈیو ہاوٕ بہٕ باقین دوستن تہِ، انشاءاللہ مستعان، یِم تہِ وٕچھن کہِ اویس صٲبو کیٛاہ چھُ فرمومُت اور یِم کۄس میسیج چھِ اسہِ تام یژھان واتناوٕنۍ۔ تہِ وٕچھِو تُہۍ انشاءاللہ مستعان یتھ ویڈیوس منٛز۔ تو چلو أسۍ وٕچھو یہِ ویڈیو، اویس صٲب کیٛاہ چھُ فرماوان۔ ہے، تُہۍ کُس دیٖن ؤنِو؟ شبیر صٲب۔ کُس اعتقاد ؤنِو تُہۍ؟ کوٗر زٮ۪نس پٮ۪ٹھ چھُو تُہۍ شرارت کھسان؟ یہِ کٔمِو بدبختن چھُ ووٚنمُت؟ کوٗر زٮ۪ن گٔے پیغمبرس ژھۄپہٕ، نعوذ باللہ۔ سُہ بدبخت کٔرِو ظٲہِر۔ تٔمِس تگہِ شرعی سزا۔ ظٲلما، ییٚمۍ نبیَن عمرِ کٔرۍ کورٮ۪ن ہٕنٛدۍ تعریٖف، تٔمِس گژھِ کوٗر زٮ۪ن ژھۄپہٕ۔ ییٚمۍ نبیَن أکِس حدیثس منٛز فرموو پانٛژھ چیٖز، وَن بَڑِ۔ فرموون، یِمن پانٛژن چیٖزن منٛز یی نہٕ نیٚچوٗ بکار کینٛہہ، کوٗر آسی سۭتۍ سۭتۍ کھڑا۔ مےٚ کٔر اوترٕ یہِ روایت دۄن جاین بیان۔ یہِ چھِ صوفیان ہٕنٛز روایت، وارٕ بوٗزِو۔ صوفیہ فرماوان، روایت فرماوان، نبی لولاکو فرمو، ییٚمِس کوٗر زاے، تٔمِس چھُس بہٕ مہمان بنان۔ یہِ گژھِ اسلٲمی حکوٗمت آسٕنۍ۔ اوترٕ اوس نا سُہ حجابُک مسلہٕ۔ ییٚتہِ گٔے سٲنۍ بیٚنہِ گٔے یہِ حظ یہِ 12th پاس، وۄنۍ اوس تٔمِس حجاب کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ تی بوٗز؟ یہِ چھا سُدھارنُک طریٖقہٕ چھا یِہوٚے؟ یِہوٚے چھے ژےٚ أمِس بیٚنہِ ہٕنٛز دگ۔ ژےٚ کِتھ پٲٹھۍ کوٚر أمِس خلاف face book, social media use? دگ گٔے اگر ژٕ أمِس کورِ، تیٚلہِ سۭتۍ کورِ اوسُکھ یژھان حجاب تھاوُن۔ دگ گٔے یہِ۔ ژےٚ اوسُے معلوٗم کرُن یہِ کتِچ۔ ژےٚ اوسُے بوے بٔنِتھ گژھُن، أمۍ سٕنٛدِس بٲیِس سۭتۍ رٲبطہٕ کرُن، أمۍ سٕنٛدِس مٲلِس سۭتۍ رٲبطہٕ کرُن، نہ کہِ أمۍ سُنٛد عزت نفس ختم کرُن۔ تو اسہِ گوٚو معلوٗم کہِ اویس صٲب کیٛاہ چھِ فرماوان۔ یِمو فرموو یتھ ویڈیوس منٛز یُتُے کہِ اگر کٲنٛسہِ کوٗر چھِ زٮ۪وان، کوٗر چھِ رحمت۔ یِم چھِ فرماوان کہِ کانٛہہ چھُ ونان کہِ نفرن ہسا چھُ ووٚنمُت کہِ کوٗر زٮ۪نس پٮ۪ٹھ گٔے پیغمبرس ژھۄپہٕ، نعوذ باللہ۔ بلکہِ چھِ حضور علیہ الصلوۃ والسلامو کورِ تعریٖف کٔرمٕتۍ۔ یہِ چھِ کوٗر زٮ۪نۍ گٔے، یہِ چھِ کوٗر، چھِ خۄداے سٕنٛز رحمت اکھ۔ مےٚ چھُ امہِ برونٛٹھٕے اتھ متعلق ویڈیو بنوومُت کہِ اللہ تعالیٰ کیٛاہ چھُ فرماوان کورِ متعلق اور حضور علیہ الصلوۃ والسلامن ہُنٛد فرمان کیٛاہ چھُ کورٮ۪ن متعلق۔ گوٚو، کوٗر چھِ اکھ خۄداے سٕنٛز رحمت اکھ۔ أتھۍ پٮ۪ٹھ چھُ کانٛہہ جوان ونان، سُہ چھُ شرارتس منٛز یِوان لاینہٕ۔ سُہ چھُ پتہٕ یہِ ونان، ہے، کوٗر زٮ۪نس پٮ۪ٹھ ہسا گٔے فلٲنۍ پیغمبرس ژھۄپہٕ یا باقین پیغمبرن گٔے ژھۄپہٕ۔ یہِ چھُنہٕ میانیو عزیزو بالکل تہِ صحیح کِہیٖنۍ۔ یتھ ویڈیوس منٛز وٕچھِو تُہۍ پانے کہِ اویس صٲب کیٛاہ چھِ فرماوان۔ یِم تہِ چھِ کورِ پٮ۪ٹھٕے ونان، کٲنٛسہِ چھُ سوزان پروردگار عالمین، رحمت چھُس عطا کران، لیکن اتھ رحمتس چھُ یہِ نکار کران، انکار کران۔ اتھ رحمتس چھُ کران یہِ کٲم، اتھ چھُ یہِ ونان الفاظ غلط۔ فلٲنۍ پیغمبرن ہسا ووٚن یِتھ پٲٹھۍ کورِ متعلق، تٔمِس ہسا گٔے ژھۄپہٕ۔ گوٚو میانیو عزیزو، یہِ چھُنہٕ بالکل تہِ کِہیٖنۍ، کیازِ اللہ تعالیٰ چھُ پانے فرماوان کہِ کوٗر ہسا چھو میٲنۍ رحمت اکھ۔ اتھ متعلق چھُ مےٚ ییٚمہِ برونٛٹھ تہِ اکھ ویٖڈیو بنوومُت میانیو عزیٖزو۔ تُہۍ وٕچھِو سُہ ویٖڈیو تہِ۔ اور بیٚیہِ سٔنِو تُہۍ اویس صٲبن کیٛاہ ووٚن۔ یِمو تہِ دِژ اَسہِ تام اکھ رٕژ میسیج۔ یِمو تہِ ؤنۍ صحیح، یہِ ہسا یہِ کتھ ؤنۍ یِمو میانیو عزیٖزو، اویس صٲبن ؤنۍ صحیح کتھ، بالکل صحیح کتھ ؤنۍ یِمو اویس صٲبن۔ تہٕ بہرحال، اگر ویٖڈیو خۄش لوٚگ، یہِ کٔرۍزیو شیئر، چینل سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔